آج کل جو ہم یہاں پہ دیکھ رہے ہیں، hypertension, diabetes, cardiac deaths, other things, یہ جو کھجور کے فوائد میں ایک فوائد یہ بھی ہے کہ ہماری ہارٹ پہ اس کا کیا اثر ہے۔ جیسے اگر ہم ہارٹ پہ اس کا دیکھیں، کھجور میں کچھ اینٹی آکسیڈنٹس، فائبرز ہونے کی وجہ سے ہماری ہارٹ پہ اس کے پازیٹیو افیکٹس ہیں، یعنی وٕچھ تہٕ کۭژ نعمت دِژم سمسارس، کٲنٛسہِ نہٕ کٔرٕم شُکر گُزٲری۔ باقیو رٮ۪تو کھۄتہٕ چھُ روزان یَتھ رٮ۪تَس أسۍ زیادَے پَہَم خریٖد و فروخت اَتھ منٛز۔ ڈیٹس کو دیکھا گیا ہے کہ because of the rich content of iron in it, so یہ ان میں بھی آئرن ڈیفیشنسی انیمیا کو پریونٹ کرنے میں بھی ہمیں مدد کرتا ہے۔ ٹھیک ہے، تو دوسری بات یہ ہے کہ اگر پریگننسی میں اس کا یوز کریں تو اسٹڈیز have shown that یہ ہمیں نارمل ڈیلیوری ہونے کے چانسز بڑھاتا ہے۔ Everything you know is in your mind. Islamic calendar کا نواں مہینہ، جو رمضان المبارک کے نام سے جانا جاتا ہے، پوری دنیا کے ساتھ ساتھ آج وادیٔ کشمیر میں بھی بڑے عقیدت و احترام سے منایا جاتا ہے۔ اسلامی تہذیب و عقیدت کے مطابق اس مہینے صبح سحری سے لے کے شام کے افطاری تک روزے رکھے جاتے ہیں، تاکہ اسلامی فرائض کی انجام دہی ہو سکے۔ اس مہینے میں مسلمان اکثریت وادیٔ کشمیر میں کھجور کو بہت زیادہ پسند کیا جاتا ہے۔ عقیدت کے مطابق کھجور سے ہی افطاری کا فریضہ انجام دیا جاتا ہے۔ موافق ہونے کے ساتھ ساتھ کھجور انسانی جسم کو حیرت انگیز فائدے پہنچاتا ہے۔ باہری ممالک سے آنے والے مختلف اقسام کے کھجور، جیسے اشہر، کلمی، تاج تمور، مبروب، صفوی، وادیٔ کشمیر میں دستیاب ہوتے ہیں۔ کھٔزٕر کُل چھُ، اَمِچ وٲنٛس چھِ دَپان 100 ؤری، یعنی کہِ 100 ؤرِیَس ہیٚکہِ یہِ روٗزِتھ۔ تہٕ کھٔزٕر چھُ سُہ چیٖز یُس زَن اِسلٲمی، یِتھ کٔنۍ أسۍ وَنان چھِ، اِسلٲمی، ییٚمہِ رسول اللہ صلی اللہ علیہ وسلم نہِ وقتہٕ پٮ۪ٹھ یا تَمہِ برٛونٛہہ پٮ۪ٹھ زِ ساروی کھۄتہٕ پسنٛدیٖدٕ یُس غذا اوس، سُہ ہسا اوس کھٔزٕر۔ تو اگر ہم پرٹیکولرلی فیمیلز کا دیکھیں تو یوزولی یہاں پہ دیکھا گیا ہے کہ فیمیلز میں زیادہ تر یہاں پہ آئرن ڈیفیشنسی انیمیا دیکھا جاتا ہے۔ تو اس ڈیٹس کے حوالے سے اگر ہم بات کریں تو ڈیٹس کو دیکھا گیا ہے کہ because of the rich content of iron in it, so یہ ان میں بھی آئرن ڈیفیشنسی انیمیا کو پریونٹ کرنے میں بھی ہمیں مدد کرتا ہے۔ ٹھیک ہے، تو دوسری بات یہ ہے کہ اگر پریگننسی میں اس کا یوز کریں تو اسٹڈیز have shown that یہ ہمیں نارمل ڈیلیوری ہونے کے چانسز بڑھاتا ہے۔ چونکہ کھٔزرس متعلق چھُ یہِ وننہٕ آمُت زِ حضرت محمد صلی اللہ علیہ وسلم، یُس زن حضرت انس رضی اللہ عنہ چھِ روایت کران زِ ٹٲٹھِس نبی کریم صلی اللہ علیہ وسلم اوس، ییٚلہِ روزٕ دٲری ہُنٛد وقت اوس، تِم ٲسۍ افطارن ترٛےٚ کھٔزٕر کھٮ۪وان تہٕ سحرس تہِ ترٛےٚ کھٔزٕر کھٮ۪وان۔ تہٕ یوٚدوَے کھٔزٕر آسہِ نہٕ ایویلیبل کینٛہہ، تیٚلہِ ٲسۍ تِم آبُک استعمال کران۔ اگر ہم اس کا نیوٹریٹو ویلیو دیکھیں، نیوٹریٹو ویلیو مطلب ہوتا ہے کہ اگر ہم کسی چیز کو استعمال کریں تو اس سے ہمیں کتنی انرجی ملتی ہے اس میں، اور باقی جو اس میں باقی نیوٹرینٹس ہوتے ہیں کس مقدار میں ہوتے ہیں۔ اگر ہم اس کی بات کریں، اگر ہم 100 گرام یا مٹھی بھر ایک کھجور لیں گے تو اگر ہم اس کا نیوٹریٹو ویلیو دیکھیں گے تو نیوٹریٹو ویلیو میں ہمیں 100 گرام ڈیٹ سے ہمیں around 310 to 315 kilo calories of energy ملتی ہے، اراؤنڈ 75 گرامز آف کاربوہائیڈریٹس ملتے ہیں، 2.5 گرامز آف پروٹینز ملتے ہیں، 8 گرامز آف فائبر ملتا ہے۔ بسائیڈز دس ہمیں بہت سارے اور constituents in the form of sodium, potassium اور باقی جو فیٹ وغیرہ ہے وہ بھی ملتا ہے۔ خرید و فروخت چھِ یتھ رٮ۪تس منٛز وٕنکیٚس زیادَے پہم بنسبتہِ باقین 11 رٮ۪تن منٛز، تِکیازِ تِمن 11 رٮ۪تن منٛز چھِ، تِمن منٛز تہِ چھِ کھٮ۪وان لُکھ کھٔزٕر، آرام سان کھٮ۪وان، بیٚیہِ اصل اصل کھٔزٕر نِوان۔ تہٕ مگر زیادٕ پہم چھِ کران پریفر ییٚتھۍ رٮ۪تس منٛز، تِکیازِ یتھ رٮ۪تس چھُ اللہ تعالیٰ ہن تھوٚمُت اکھ دعا اَسہِ تہٕ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن، تِمو چھُ سنت اکھ قرار دیُتمُت اَسہِ یہِ کھٔزرٕ سۭتۍ افطار کرُن۔ نتہٕ ہٮ۪کو أسۍ امہِ بغٲر بدلہِ مٮ۪وٕ سۭتۍ تہِ ہٮ۪کو کٔرِتھ، مگر پریفر کوٚرمُت چھُ تِمو تمہِ ساتہٕ کھٔزرٕ سۭتی افطار کرُن۔ تمہِ کِنۍ چھِ لُکھ یہِ سنت یژھان وارٕ کارٕ برونٛہہ کُن تہِ پکناوُن انشاءاللہ۔ تا دورِ قیامتس تام روزِ انشاءاللہ قٲیِم تہٕ دٲیِم یہِ سنت۔ ڈیٹس ہماری مینٹل ہیلتھ کے لیے بہت ہی مفید ہیں۔ جیسے یہ دیکھا گیا ہے کہ یہ جو ڈیٹس ہیں، ڈیٹس سے ہماری کاگنیٹو ایبلٹی بڑھ جاتی ہے، ہماری کچھ نیورو ڈیجنریٹو ڈیزیزز ہیں، جن میں ایک ڈیزیز ہے Alzheimer's disease, that usually that is an age related disease. These dates have shown that they decrease that neurodegenerative process. اور دوسرا جو سسٹم ہے، جو ہمارا cardio vascular system, most important system ہے، تو اگر ہم دیکھیں آج کل جو ہم یہاں پہ دیکھ رہے ہیں، hypertension, diabetes, cardiac deaths, other things, یہ جو کھجور کے فوائد میں ایک فوائد یہ بھی ہے کہ ہماری ہارٹ پہ اس کا کیا اثر ہے۔ جیسے اگر ہم ہارٹ پہ اس کا دیکھیں، کھجور میں کچھ اینٹی آکسیڈنٹس، فائبرس ہونے کی وجہ سے ہماری ہارٹ پہ اس کے پازیٹیو افیکٹس ہیں، یعنی بینیفیشل افیکٹس ہیں۔ وہ کیا ہے؟ یہ ہمیں ایتھروسکلروسس، یعنی اگر atherosclerosis that leads to cardiac death اور MI جس کو ہم ہارٹ اٹیک بولتے ہیں، یہ ہمیں اس سے پریونٹ کرتا ہے۔ اور ہائپر ٹینشن کنٹرول ہونے میں، because it contains high content of potassium also۔ اور ہمیں یہ ایک چیز کرتا ہے، یہ ہمیں cholesterol and other constituents like triglycerides, LDL کو کم ہونے میں مدد کرتا ہے۔ یہ کارڈیک ہیلتھ کے بارے میں۔ کھٔزرن چھِ ہتہٕ بٔدۍ قٕسم چھِ کھٔزرن۔ ہتہٕ بٔدۍ قٕسم چھِ، اگر ژٕ مطلب أکِس دُکاندارس، أمِس آسن ژور پانٛژھ قٕسم، ژٕ گژھکھ بیٚیِس دُکاندارس، تٔمِس آسن ژور پانٛژھ قٕسم، ژٕ گژھکھ بیٚیِس دُکاندارس، تٔمِس آسن ژور پانٛژھ قٕسم۔ یِتھے کٔنۍ آسن مطلب ییٖتیٛاہ دُکاندار، تِمن آسن تیٖتیٛاہ قٕسم کھٔزٕر۔ تہٕ تقریٖباً چھُ وٕنکیٚس سُہ مغروب چھُ یِوان، سحر چھُ یِوان، المجدود چھُ یِوان، یا بیٚیہِ چھِ مےٚ کھٔزٕر زٕ ترٛےٚ قٕسم ییٚتٮ۪تھ، بلیک مجدود چھُ یِوان، مغروب چھُ یِوان، اجوا چھُ یِوان، ڈِلایٹ نوٗر چھُ یِوان، پیمارک چھُ یِوان، اِشر چھُ یِوان، یا وٕنکیٚس چھُ زیادٕ پَہَم مارکیٹَس منٛز تاج التمور تہِ چھُ یِوان، سُہ چھُ عام طور وٕنکیٚس مارکیٹَس منٛز تاج التمور۔ وۄنۍ گوٚو پریفر کران چھِ وٕنکیٚس اجوا کھٔزٕر۔ کینٛہہ ختمات آسان چھِ یا درود اذکار چہِ محفل آسان چھِ، امہِ بغٲر تہِ أسۍ چھِ تبرُکن زانان یہِ کھٔزٕر، یعنی کہِ کھٔزرٕچ اہمیت چھِ أسۍ مُقدس زانان۔ یہِ چھِ اگر ہم گٹ ہیلتھ کی بات کریں، گٹ ہیلتھ پہ بھی اس کے پازیٹیو بینیفٹس، پازیٹیو امپیکٹ ہیں in the form of like constipation ہوگا، ڈائریا ہوگا یا کچھ اور گٹ ریلیٹڈ پرابلمس ہیں۔ Dates have shown that they decreases those bloating, constipation, diarrhea and some cancers of the GI tract. It has shown that it prevents that. So ہمارا مسکولوسکیلیٹل سسٹم، اگر ہم مسکولوسکیلیٹل سسٹم کی بات کریں، بونز پہ تو اس کا بہت ہی اثر ہے، because it has shown, because of the high content of some nutrients in the form of copper, calcium, magnesium, it has shown that it decreases the osteoporosis also. So جو بون ریلیٹڈ پرابلمز ہیں، یہ اس کو بھی کم کرنے میں مدد کرتا ہے۔ اور باقی چیزیں جیسے ہیئر فال پریونٹ کرنے میں ہمیں ہیلپ کرتا ہے اور ہیئر گروتھ میں ہمیں ہیلپ کرتا ہے۔ باقی یہ ایکٹ کرتا ہے، ایک اینٹی ایجنگ فروٹ بھی ایکٹ کرتا ہے، because it maintains the elasticity, because of the substances present in it, it prevents the aging of our skin, it prevents that wrinkles and all this, and some skin related problems like melasma in females, اور تو یہ اس میں بھی ہمیں پریونٹ کرنے میں مدد کرتا ہے۔ میں صفورہ ہلال، کیمرہ پرسن ساجد اشرف وانی کے ساتھ، دی کشمیریت سے۔